مُژرگی گٔے ٹٲنہٕ ژَٹٕنۍ، بحث کرُن، شرارتہٕ سان اہمیت دِنۍ، أنٛدرٕ ہُمل بٔنِتھ شرارت کرُن۔ تہٕ یہِ کیفیت چھِ ساروی کھۄتہٕ خطرناک۔ دراصل چھِ أسۍ کینٛہہ لوٗکھ سورُے ٹھیٖک ٹھاک آسنُک ڈرامہ کران، ییٚلہِ زن تِہنٛدِس وۄندس منٛز چھُ ٹیٚچھر تہٕ شرارتس مٔرۍ آسان تہٕ موقعہٕ میٖلِتھ چھِ تِم فضوٗل کتھٕ تہٕ کٕٹھ کڑٕنۍ لگان، ہمیشہٕ کڑنہٕ لگان۔ مُژُکری چھِ تبٲہی مچاوان۔ شیطان چھُ تِتھِس خراب روحس استعمال کران خانٛدر ژٹنہٕ باپتھ تہٕ لوٗکن ہُنٛد تعلقات برباد کرنہٕ باپتھ۔ مےٚ چھُ یقین زِ مُژُکری سٮ۪ٹھاہ قٕسمٕچ ہٕنٛز بربٲدی ہُنٛد وجہ، کیٛازِکہِ مےٚ چھُنہٕ باسان أسۍ ہٮ۪کو تَتٮ۪تھ پھٲنٛپلِتھ ییٚتٮ۪تھ نہٕ سکوٗن آسہِ۔ واریاہ چرچ گٔے تباہ مُژُکری کِنی۔ أسۍ کتہِ میلہِ مرہم ییٚلہِ زن أسۍ بٔڑ مُژُکری آسہِ؟ خۄداے چھُ دُعا چھٔکران گِرجس منٛز۔ اما پوٚز دُعا کرن وٲلۍ چھِ اکھ أکِس سۭتۍ مُژُکری، أکِس چھِ دوٚیمِس سۭتۍ، مےٚ پزِ عبادتس منٛز وتہٕ ہاوُتھ بنُن۔ نہ، بہٕ چھُس چانہِ کھۄتہٕ زیادٕ جان۔ مےٚ پزِ خاص عبادت کرٕنۍ۔ لوٗکن چھُنہٕ مرہم میلان، خۄداے سُنٛد پٲغام چھُنہٕ تِمن تام واتان۔ ییٚلہِ زن تِم چھِ کُرسی پٮ۪ٹھ بِہِتھ، اکھ أکِس کُن وٕچھان یا ٹٲنۍ ژٹان پادرن تہٕ تِہنٛزن کامٮ۪ن ہٕنٛز، لوٗکھ چھِ عجیٖب عجیٖب چیٖز ژھانٛڈان شکایت کرنہٕ باپتھ تہٕ گنٛدٕ ویوہار کرنہٕ باپتھ۔ اَسہِ پزِ سمجھُن زِ کوٗتاہ دۄیہِ خٲر چھُ میلان زِ أسۍ چھِ آزٲدی سان پوٗرٕ ہفتس پٲغام بوزان۔ پٔزۍ پٲٹھۍ چھِ پوٗرٕ ہفتس أسۍ پٲغام بوزان۔ مُژُکری نِش پزِ اَسہِ دوٗر روزُن۔ پٔزۍ پٲٹھۍ پزِ اَسہِ مُژُکری نِش دوٗر روزُن ہمیشہٕ۔ اگر اکھ اخبار آسہِ ہے یُس اَسہِ بازرس منٛز میلہِ ہے اکہِ لٹہِ اکہِ دۄہ رٮ۪تس منٛز، تہٕ شاید ما آسہٕ ہن اتھ منٛز خبرٕ یِوان۔ پٔزۍ پٲٹھۍ آسہٕ ہن خبرٕ یِوان اتھ منٛز۔ بایبل کالج گژھن واجیو بچو دۄیو راورو پننہِ ساروی چیٖزو نارس منٛز۔ خۄداین ٲسۍ خبردار کٔرمٕتۍ، اما پوٚز۔ تِمو لوٚگ کلس ڈۄل۔ مسیحی باپٲرٮ۪و دیو نیرنس پٮ۪ٹھ گٔے حٲران تِم، ییٚلہِ زن تٔمۍ سُنٛد کٲم گارن ہٕنٛز مُژُکری مُتعلق تٔمِس پرٛژھیو۔ تٔمۍ ووٚن جوابن زِ تتھ سۭتۍ نِپٹُن اوس نہٕ تس سۭتۍ ذِمہٕ دٲری۔ اکھ نوجوان بھروسہٕ وول بنیو نشہٕ کرن وول۔ تٔمِس مُتعلق چھُنہٕ پننِس مٲلِس ماجہِ خۄداین لبنہٕ یِوان۔ فقط مُژُکری واتناونہٕ کِنۍ۔ مُژُکری چھنہٕ چرچ ختم کٔرِتھ ہٮ۪کان۔ دۄن بچن میوٗل پننہِ وراثس منٛز، ییٚمیُک تِمن وعدٕ اوس کرنہٕ آمُت۔ پاک روح مُطٲبِق ٲسۍ پرناون وٲلۍ مُژُکری وٕچھِتھ۔ بہٕ تہِ ٲسٕس یِتھسٕے أکِس چرچُک حصہٕ مُژُکری سۭتۍ برباد گوٚو یُس۔ مےٚ چھُنہٕ معلوٗم زِ یوٚدوَے لوٗکھ ٹھیٖک پٲٹھۍ سمجھن نہ، تہٕ تیٚلہِ چھِ تِم سٮ۪ٹھاہ فضوٗل کتھ کران۔ مُژُکری کِس خطرس مُتعلق چھنہٕ کانٛہہ عام تعلیٖم۔ مُژُکری چھنہٕ خطرناک، اَسہِ پزِ اتھ تیُتھ سلوٗک کرُن مانو زن چھُ یہِ زہر۔ مےٚ چھُ یقیناً مُژُکری سُنٛد خوف۔ کینٛژھا لٹہِ چھِ لوٗکن ہٕنٛز زندگی منٛز کینٛہہ نتہٕ کینٛہہ سپدان روزان، یُس نہٕ کانٛہہ اکھ تہِ یہِ سمجھان، تِکیازِ تِم چھِ پرٛٮ۪تھ ہفتہٕ گِرجہِ گھر گژھان تہٕ تِم چھِنہٕ جان لوٗکھ آسان۔ تِم چھِ پٔزۍ پٲٹھۍ سمجھان، أسۍ چرچ گژھان پرٛٮ۪تھ ہفتہٕ، تِمن سۭتۍ چھِنہٕ جان سپدان۔ تِم چھِ لوٗکن خۄش آمدید کران، تِمن تِہنٛز سیٖٹ ہاوان، مگر اَسہِ چھُ پزر پتہٕ ننان، ییٚلہِ زن تِہنٛدِس گرس منٛز سٮ۪ٹھاہ کینٛہہ چھُ آسان سپدان تہٕ یتھ تِم چھِنہٕ نِپٹان۔ أسۍ کتہِ سۭتۍ چھِ چرچ گژھان؟ سُہ یُس قۄربٲنی سۭتۍ بٔرِتھ آسہِ، سُہ چھُنہٕ خۄدایس منظوٗر، پٔزۍ پٲٹھۍ چھُنہٕ منظوٗر۔ آمیٖن۔ اکھ أکۍ سُنٛد ماننس منٛز چھُ طاقت، نہ ماننس منٛز چھُنہٕ طاقت۔ لوٗکن سۭتۍ دوست بٔنِتھ روزُن چھُنہٕ گِنٛدنانا۔ تہٕ یہِ کٲم چھَنہٕ اتفاق سۭتۍ سپدان۔ یہِ کٲم چھِ تیٚلہِ سپدان، ییٚلہِ أسۍ زٲنِتھ مٲنِتھ کرو۔ تہِ زٲنِتھ مٲنِتھ زِ تیٚلہِ فٲصلہٕ کران، ییٚلہِ أسۍ یہِ سمجھو یہِ زِ أسۍ کامہِ نِش گژھو محروٗم، اگر نہٕ أسۍ خۄدایَس پُشراوو سکوٗن باپتھ پننہِ زندگی منٛز، پننہِ رشتن منٛز، پننٮ۪ن رشتن منٛز۔ توٚتام ہٮ۪کو نہٕ بٲسا بٲسی سپدِتھ، یوٚتام نہٕ اکھ زٕ نفر گمنڈی آسن نہٕ۔ بایبلس منٛز چھُ لیٖکھِتھ، حلیٖم بن خۄداے سٕنٛدِس دوستِ مُبارکس تحت۔ تس چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ طاقت، تس دِ پنُن پان تھوٚد تُلنہٕ تٔمۍ سٕنٛدِ مرضی طریٖقہٕ کِنۍ پننِس مُقرر وقتس پٮ۪ٹھ۔ تۄہہِ گژھِو حٲرتس یہِ وٕچھِتھ زِ تُہۍ کوتاہ بٔچِو بٲسا بٲسی نِش، ییٚلہِ زن تُہۍ پنُن رویہِ بدلِو۔ پانس منٛز حلیٖمی پٲدٕ کٔرِو تہٕ پانُن کہِ تُہۍ سٲری چھِ غلط، تُہۍ چھِو صحیح۔ تۄہہِ چھُ پنٕنۍ خیالاتن منٛز تہِ بدلاو اَنُن۔ یہِ چھُنہٕ ضروٗری زِ پرٛٮ۪تھ ساتہٕ گژھِ سٲنۍ کتھ یِنۍ ماننہٕ۔ ؤلِو وٕچھو یہِ اکھ أکِس سٕنٛز کتھ ماننس منٛز کوتاہ طاقت چھُ۔ تۄہہِ منٛز کۭتیاہ چھِ یژھان عبادت کرٕنۍ تہٕ باقٕے؟ بایبل چھُ اَسہِ سُہ اکھ طریٖقہٕ تہِ ہاوان، ییٚمہِ سۭتۍ اَسہِ تہِ میلہِ۔ یہِ أسۍ یژھان چھِ، سُہ گوٚو، یَس سۭتۍ أسۍ کُنی رایہِ ہٮ۪کو سپدِتھ، کُنہِ کُنہِ وِزِ نہٕ، ییٚلہِ اَسہِ کُنہِ کٔرِشمٕچ ضروٗرت آسہِ۔ بلکہِ اَسہِ چھُ روزُن یکوٗت کٔرِتھ تہٕ بہٕ چھُسو تۄہہِ وَنان، تُہۍ سٲری ییٚتٮ۪تھ زٔمیٖن پٮ۪ٹھ اِکوَٹہٕ سپدِتھ منٛگِو، تہِ سپدِ تۄہہِ مُہیا۔ اگر سُہ چیٖز جنتہٕ پٮ۪ٹھ تہِ منٛگناوُن پیٚیہِ، کیٛازِ کہِ ییٚتٮ۪ن میٛانہِ باپتھ زٕ یا ترٛےٚ نفر سَمن، تَتٮ۪ن چھُس بہٕ تِمن منٛز باگ، تِمن سۭتۍ چھُس آسان، پٔزۍ پٲٹھۍ چھُس تِمن سۭتۍ آسان۔ پٔزۍ پٲٹھۍ چھُس تِمن سۭتۍ آسان۔ تۄہہِ چھُو یہِ سمجھُن زِ کۭژاہ حٲران کرن وٲلۍ آیت چھِ۔ مےٚ چھُ یتھ پٮ۪ٹھ تنقیٖد کران لیوٗکھمُت۔ واہ، یہِ چھِ اکھ بٔڑ بار آیت۔ مگر خۄداے دۄن اِنسانن ژھانٛڈِ، یِم زن خۄدایس پُشرِتھ دوستی سان پانہٕ ؤنۍ روزن تہٕ مُژُکری کرن دوٗر فقط کتھٕ باتھِ سۭتۍ، تہٕ اگر تِم پننہِ زندگی منٛز عبادت کرن تہٕ خۄداے ہیٚکہِ تِہنٛدِ خٲطرٕ عظیٖم کھۄتہٕ عظیٖم کٲم کٔرِتھ، کیٛازِکہِ أکۍ سٕنٛدِ سۭتۍ چھِ 1000 شیطان ژلان تہٕ دۄیو سۭتۍ چھِ 10,000 ژلان۔ انداز لگیو زِ اگر ژور زٔنۍ اَکہِ رایہِ بنن تہٕ تتھ پٮ۪ٹھ پکن، تیٚلہِ کۭتیٛاہ شیطان ژلن؟ وٕچھِو، بہٕ ٲسٕس برونٛہہ کالہِ یکتِس مُتعلق ہیٚچھنٲومٕژ، مےٚ اوس اَمیُک مطلب یہِ سمجھمُت، اَسہِ پزِ اکھ نفر ژھانٛڈُن تیُتھ، یُس زن کرشمس مُتعلق اَسہِ سۭتۍ اقرار کرِ، مگر یہِ گوٚو فضوٗل۔ امہِ آیژ ہُنٛد مطلب چھُنہٕ یہِ زِ تُہۍ کٔرِو ہفتہٕ کِس ہفتس پٲدرس مُتعلق فضوٗل کتھ تہٕ ڈاکٹرس نِش خراب رپورٹ أنِتھ۔ بہٕ چھَس جان پرٛچار کران، یُس تُہۍ وٕچھان وَنان چھِو۔ اما پوٚز، اگر تُہۍ پادرٕ سۭتۍ یکھ راے سپدِو تہٕ ییٚلہِ تُہۍ تتھ مُتعلق کانٛہہ اکھ فضوٗل کتھ وٕچھِن کران چھِو، تہٕ تیٚلہِ ہیٚکِو تس تمہِ ساتہٕ پادرٕ سٕنٛز کانٛہہ جان کتھ بوٗزنٲوِتھ۔ تُہۍ کٔرِو کوٗشِش کُنہِ راے قٲیِم کرنٕچ پننہِ گرِکٮ۪ن بچن سۭتۍ۔ تۄہہِ پزِ خۄداے سٕنٛدِس اصوٗلن یزت بخشُن۔ پٔزۍ پٲٹھۍ چھُ تۄہہِ خۄداے سٕنٛدٮ۪ن اصوٗلن یزت بخشُن۔ تۄہہِ چھُ کرٛیژھر، ناراضگی، شرارت، پھنٛدٕ بٲزی تہٕ مُژُکری نِش ہمیشہِ ہمیشہِ خٲطرٕ دوٗر روزُن۔ پتہٕ ییٚلہِ أسۍ کرشمُک حاجت باسہِ، تیٚلہِ کرو أسۍ تِمن لوٗکن سۭتۍ عبادت، یِمن سۭتۍ أسۍ کُنی راے چھِ۔ پٔزۍ پٲٹھۍ، یِمن سۭتۍ أسۍ کُنی راے چھِ۔ پتہٕ روزِ نہٕ شیطان سٕنٛدِ باپتھ کٕہٕنۍ وَتھ۔ بایبلس منٛز چھُ لیٖکھِتھ، آفتابس مہ دِیِو پننہِ شرارتس پٮ۪ٹھ کھسنہٕ۔ یوٚدوَے تُہۍ کٲنٛسہِ ناراض چھِو تہٕ شۄنٛگنہٕ برٛونٛہہ کٔرِو تس سۭتۍ سکوٗن بحال۔ لیٖکھِتھ چھُ زِ شیطانس مہ دِیِو موقعہٕ کھۄر ٹھیٖک تھاونُک۔ معلوٗم چھُ، ییٚلہِ سُہ کھۄر ٹِکراوان چھُ تہٕ تیٚلہِ کیٛاہ چھُ سپدان؟ سُہ چھُ اکھ قلعہٕ بناوان، ہنا سوٗنٛچِو، تُہۍ کوٚتام ہیٚکِو تَس شخصس شرارت کٔرِتھ یُس تۄہہِ لرِ شۄنٛگان آسہِ؟ بہٕ چھَس زانان، مےٚ تہِ چھُ کۭژاہ لٹہِ زندگی منٛز یہِ کوٚرمُت۔ مےٚ چھِ بیوقوٗفی کٔرمٕژ، میٹرس کِس کوٗنس پٮ۪ٹھ ٲسٕس بہٕ آسان، مگر ڈیوس ٲس نہٕ کمبل منٛگان۔ رٲتۍ راتس ٲسٕم تۭر کھسان، مگر سُہ اوس نیٚنٛدرِ منٛز کھرٛۄکھ ماران۔ وۄنۍ ؤنۍتو۔ تُہۍ چھِوا زانٛہہ شرارتس منٛز شۄنٛگمٕتۍ ہمیشہِ؟ ہے خۄداے، یِم چھِ سٮ۪ٹھاہ لوٗکھ، تیٚلہِ چھِنہٕ خۄدایَن تۄہہِ صحیح مقام پٮ۪ٹھ أنۍمٕتۍ۔ تۄہہِ چھُ سنجیدگی سان خۄداے سُنٛد پٲغام رَٹُن، تہٕ اگر خۄداے وَنہِ یہِ مہٕ کٔرِو، تیٚلہِ مہٕ کٔرِو تہِ، فقط اَمہِ باپتھ زِ خۄدایَن چھُ منع کوٚرمُت اَسہِ یہِ کرنہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ چھُ ووٚنمُت تٔمۍ۔ آمیٖن۔ سٮ۪ٹھاہ خطرناک چھُ شرارتس منٛز شۄنٛگُن۔ أسۍ چھِ دُشمن سٕنٛدِ خٲطرٕ پرٛٮ۪تھ کانٛہہ دروازٕ کھولان تَمہِ ساتہٕ۔ اگر بہٕ تُہنٛزِ جایہِ آسہٕ ہا تہٕ پنُن گھمنڈ مٔشراوٕ ہا، بہٕ ونہٕ ہا تس شخصس، بہٕ چھَس نہٕ یژھان لڑٲے کرٕنۍ، مےٚ دِیٖزِ معٲفی، اَسہِ پزِ سکوٗن قٲیِم کرُن۔ سکوٗن قٲیِم کرُن، حلیٖم بٔنِو۔ سکوٗن قٲیِم کٔرِو یا ہیٚکِو تُہۍ ہٹھ کٔرِتھ تہٕ بہٕ ہیٚکہٕ نہٕ یہِ سورُے کٔرِتھ ؤنِتھ۔ ٹھیٖک چھُ، کٔرۍتو تیٚلہِ بیٛاکھ رَٹھ ڈٲکۍ۔ ییٚلہِ بیٚیہِ تہٕ بیٚیہِ یہِ کٔرِو، تیٚلہِ چھُ میٛادَس السر ہٮ۪کان گٔژھِتھ، کَلَس دود کران تہٕ تُہۍ گٔژھِو غمگیٖن، دُشمَن سٕنٛدِ خٲطرٕ گٔژھِو دروازٕ کھولان تہٕ پَتہٕ سوٗنٛچِو یہِ زِ تُہٕنٛز زِندگی منٛز کیٛاہ چھُنہٕ کِہیٖنۍ۔ آمیٖن۔ اَوٕ کِنۍ پَزِ اَسہِ اَکھ أکِس سۭتۍ سَپدُن اَکھ تہٕ طاقت اَنُن سٲنِس گَرَس منٛز، یُتھ زَن سٲنۍ شُرۍ محسوٗس ہٮ۪کَن کٔرِتھ۔ اَسہِ چھُ مرہمُک ضروٗرت، یُتھ زَن أسۍ گاٹٕلۍ بَنو۔ تہٕ اَسہِ یِن جان خیال۔ خۄداے چھُنہٕ تَتہِ کِہیٖنۍ ہٮ۪کان کٔرِتھ، ییٚتٮ۪تھ سکوٗن آسہِ نہٕ۔ خۄدا ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ پٔزۍ پٲٹھۍ، ییٚتٮ۪تھ نہٕ سکوٗن آسہِ۔ أکِس مِنٹَس کھولو مُقدس کِتاب لوٗکا 10:1۔ ییٚلہِ مےٚ سٮ۪ٹھاہ، سٮ۪ٹھاہ پتھ کال تہِ زون، یہِ بہٕ تۄہہِ ونن واجِنۍ چھَس، مےٚ سپُد سٮ۪ٹھاہ علم حٲصِل تہٕ سُہ روٗد میانہِ خٲطرٕ سٮ۪ٹھاہ اہم یِمن ؤرین۔ 10:1 لوٗکا، یِمو کتھو پتہٕ کٔر خۄدایَن بیٚیہِ 70 شخص منتخب، تہٕ یوٚت یوٚت تس واتُن اوس، توٚت توٚت سوٗزِن زٕ زٕ نفر پانس برونٛہہ برونٛہہ۔ ہنا سوٗنٛچِو، عیسیٰ ہن سوٗزۍ 70 نفر پننہِ مُریٖدو منٛز، تِمن یہِ سُہ ییٚچھناوان اوس، تہٕ تِمن ووٚنُن زِ تِم کٔرِن خدمت شروٗع، تہٕ تٔمۍ ووٚن تِمن، "فصل چھُ تیار، فصل چھُ تیار۔" تٔمۍ ووٚن تِمن، "مگر مٔزوٗر چھِ کم۔ اَوٕ کِنۍ کٔرِو خۄدایَس کُن رجوٗع تہٕ ؤنِوس زِ نفر چھِ کم تہٕ تسٕنٛز مٔزوٗر کٲم کرن۔ بہٕ چھُسو تۄہہِ مجبوٗر تیٖرن ہٕنٛدۍ پٲٹھۍ وحشی جانورن منٛز سوزان۔ نہ نِیِو بٔٹوٕ تہٕ نہ بوٗٹھ تہٕ نہ أنِو کانٛہہ رُکاوٹ، کٲنٛسہِ مہٕ کٔرِو سلام تہِ، پٔزۍ پٲٹھۍ مہٕ کٔرِو۔" تسُنٛد مطلب اوس نہٕ زِ کٲنٛسہِ أکِس سۭتۍ مہٕ کٔرِو دوستی، بلکہِ پنُن ذہن تھٲوِو کُنہِ جایہِ مرکز کٔرِتھ۔ ییٚلہِ کٲنٛسہِ ہُنٛد تہِ گرٕ گٔژھِو، خیال تھٲیِو زِ یہِ وننُک زِ گرٕ پھٔلِن تہٕ یتھ مہٕ یِن کانٛہہ پریشٲنی۔ اگر تتہِ کانٛہہ نیک انسان آسہِ، تسٕنٛز نیکی واتہِ ہے تس نِش تتٮ۪تھ گرس منٛز روٗزِتھ، ییٚتہِ تۄہہِ میلوٕ تہِ کھیٚوٕ، کیازکہِ مزدوٗرس گژھِ پنٕنۍ مزوٗرۍ میلٕنۍ، گرٕ گرٕ گٔژھِتھ نہٕ کرُن۔ مگر امہِ پتہٕ چھُ ونان، یوٚت تہِ تُہۍ گٔژھِو، مُمکِن چھُ تتِکۍ لوٗکھ کرن نہٕ تۄہہِ پسند۔ شاید کرن نہٕ تِم پسند تہٕ تۄہہِ کُن وٕچھن نہٕ، تیٚلہِ گژھن تلپتٮ۪ن ہٕنٛدۍ گرٕ تتٮ۪تھ وۄتھراوٕنۍ، برونٛہہ کُن پکُن، کیازکہِ تتٮ۪ن ہیٚکِو نہٕ تُہۍ کِہیٖنۍ تہِ کٔرِتھ۔ مےٚ چھُنہٕ یہِ جان باسان۔ ییٚلہِ تِمو تِم لوٗکھ تور سوٗزۍ، ووٚننکھ، تۄہہِ گژھِ کٲم کرنہٕ باپتھ کانٛہہ جاے آسٕنۍ، شۄنٛگنہٕ خٲطرٕ گژھِ کانٛہہ جاے آسٕنۍ، یُس زن راتس آرام ہیٚکِو تُہۍ کٔرِتھ تہٕ تۄہہِ یقیٖن سپدِ زِ تۄہہِ میلہِ اکھ پُرسکوٗن جاے۔ تہٕ یِہوٚے بنہِ تۄہہِ أکِس پُرسکوٗن جایہِ اکھ بُنیاد پننہِ خٲطرٕ۔ اگر نہٕ تُہۍ یِتھِس ماحولس منٛز پُرسکوٗن روٗزِو، تہٕ تیٚلہِ انہِ نہٕ سُہ اتھ منٛز ضروٗر خلل۔ اَوٕ کِنۍ ہیٚچھو مےٚ یہِ زِ مےٚ چھُ زندگی منٛز بُلاو آمُت تہٕ خۄداے چھُ مےٚ کینٛہہ کرنہٕ خٲطرٕ ونان۔ بہٕ چھَس یژھان زِ مےٚ گوٚژھ ییٚتٮ۪تھ کھڑا روزنہٕ وقتہٕ طاقت یُن تہٕ تۄہہِ سۭتۍ کرٕ ہا کتھ۔ بہٕ چھَس یژھان زِ خۄداے سُنٛد مرہم گژھِ میانٮ۪ن لفظن منٛز سگ دیُن۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ لوٗکن ونان زِ بہٕ چھَس نہٕ کانٛہہ خاص کٲم کران۔ بہٕ چھَس فقط بولان۔ مےٚ چھِ وۄمید زِ لوٗکھ آسن تتھ عمارژِ منٛز کھچاکھچ بِہِتھ میانہِ کتھ بوزنہٕ خٲطرٕ شاید 6 یا 7 یا 8 گھنٹن خٲطرٕ۔ 3 دۄہن منٛز چھُ ییٚتٮ۪ن کینٛہہ تیُتھ سپدن وول، یُس زن تِم نہ صرف یوٚتن یوت دِن، بلکہِ نِن ییٚتہِ پٮ۪ٹھ CD، DVDs تہٕ کِتابہٕ پانس سۭتۍ۔ امیُک وجہ چھُ یہِ زِ بہٕ چھَس سٮ۪ٹھاہ مٔدٕر مٔدٕر کتھ کران۔ بلکہِ یتھ چھُ خۄداے سُنٛد رحم و کرم۔ 35 ؤرین پٲغامُک تبلیغ کٔرِتھ چھِ مےٚ زونمُت زِ بہٕ کۄس کٲم ہٮ۪کہٕ کٔرِتھ، یُتھ زن خۄداے سٕنٛدِس مرہمس منٛز ہُرٮ۪ر سپدِ۔ مےٚ چھِ تِژھ کینٛہہ کامہِ تہِ معلوٗم، یِمو دٔسۍ بہٕ خۄداے سُنٛد مرہم ہٮ۪کہٕ رُکٲوِتھ، ییٚتٮ۪تھ کھڑا روٗزِتھ تہٕ ڈوٗنٛگی بٔنِتھ، مگر تیٚلہِ پیٚیہِ نہٕ میانٮ۪ن کتھن ہُنٛد کانٛہہ اثر تُہنٛدٮ۪ن دِلن پٮ۪ٹھ۔ ہنا سوٗنٛچِو زِ تمہِ سۭتۍ کیٛاہ گُدرِ۔ ییٚلہِ زن تُہۍ کوٗشش کٔرِو پُرسکوٗن ماحول بناونٕچ پننِس گرس منٛز، پتہٕ ییٚلہِ تُہۍ خۄداے سُنٛد کرشمہٕ آسہِ وٕچھُن تہٕ تُہۍ کٔرِو عبادت۔ اگر تۄہہِ منٛز بحث کرنُک یا مُژُکری پٲدٕ کرنُک جذبہٕ آسہِ، تیٚلہِ گژھِ کُنہِ خلوت جایہِ گٔژھِتھ یا آتھوارِ دۄہ چرچ گٔژھِتھ خۄداے سٕنٛز عبادت کرٕنۍ۔ شُکریہ عیشا، ہیلیلویا، گرٕ گٔژھِتھ پوٗرٕ ہفتس پرٛٮ۪تھ آتھوارِ دۄہ خۄداے سٕنٛدِ باجرت باپتھ چرچ گژھُن۔ بہٕ چھَس زانان زِ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ چھُنہٕ یِتھ پٲٹھۍ سپدان، مگر واریاہ لُکھ چھِنہٕ یہِ سمجھان زِ اَمِچ اہمیت کیٛاہ چھِ۔ أسۍ چھِ تباہ گژھان لا علمی سۭتۍ۔ میٲنۍ کِنۍ چھُ مٔنٛزۍ مٔنٛزۍ خوفِ خۄدا آسُن تہِ ضروٗری۔ بہٕ چھَس نہٕ کُنہِ شرطہٕ کِنۍ تۄہہِ کھوژناونٕچ کوٗشِش کران، مگر بہٕ چھَس تۄہہِ بیٚیہِ اَکہِ لَٹہِ خبردار کران زِ مُژُکری نِش روٗزِو دوٗر۔ یہِ چھِ تُہنٛدِ سٮ۪ٹھاہ بٔڑ غلطی، کیٛازِکہِ تُہۍ چھِو اکھ دروازٕ یَلہٕ ترٛاوان شیطان سٕنٛدِ خٲطرٕ۔ پطرس 3:10-11، یِم چھِ میٲنۍ من پسند آیت۔ یِہُنٛد کوٚر مےٚ سٮ۪ٹھاہ زیادٕ استعمال۔ اَتھ منٛز چھِ وَنان زِ أسۍ چھِ ترٛیٚیہِ لَٹہِ سکوٗنٕچ ضروٗرت آسہِ۔ أسۍ کرو شروٗعات 10مہِ آیت پٮ۪ٹھ۔ اگر کانٛہہ اکھ پننہِ زندگی ٹھیٖک چھُ یژھان تھاوٕنۍ تہٕ جان دۄہ چھُ یژھان وٕچھُن، تس پزِ نہٕ زیوِ سۭتۍ کٲنٛسہِ ہٕنٛز تہِ چُغلۍ کرٕنۍ تہٕ نہ پزِ کٲنٛسہِ سۭتۍ ژھل کرُن۔ دراصل چھُ اتھ سکوٗنس سۭتۍ تعلق، تِکیازِ زیوِ کھۄتہٕ زیادٕ چھُنہٕ کانٛہہ تہِ چیٖز مسلہٕ پٲدٕ کران یُس نہٕ خۄدایس پسند چھُ پٔزۍ پٲٹھۍ۔ بحث چھُ اَوٕ مۄکھٕ شروٗع گژھان زِ کتھ چھِ دراصل کیٛاہ تام آسان تہٕ بیٛاکھ چھُ تتھ وُتٕج دِنٕچ کوٗشش کران۔ انسان گژھِ ناکارگی ترٲوِتھ جٲنی کرُن تہٕ ماے محبت ژھارُن، سُہ چھُ مےٚ ٹوٹھ۔ تٔمۍ ووٚن، سُہ گژھِ عبادت کرُن، وۄمید تھاوُن، یژھُن۔ تٔمۍ ووٚن، تس چھُ ژھارُن، سُہ گژھِ سکوٗن ژھارُن۔ سکوٗن چھُ ژھانٛڈُن شوقہٕ سان، حُبہٕ سان۔ سکوٗن چھُ اکہِ طاقتہٕ بخشن وول۔ یہِ گژھِ زورٕ سان ژھارُن۔ بہٕ روٗزٕس سٮ۪ٹھاہ کالس ژھۄپہٕ کٔرِتھ، بے مطمئن، غمگیٖن، شرارت تہٕ کرٛٲژر بٔرِتھ، ناراض تہٕ ضد تہٕ بغض سان۔ پٔزۍ پٲٹھۍ روٗزٕس بہٕ پنٕنۍ جذباتن لۄے کھۄے بران تہٕ چھکرس سوٗنٛچُم، بہٕ ژھاران سکوٗن کُنہِ تہِ قۭمتس پٮ۪ٹھ۔ مےٚ پیٚیہِ تن تمہِ خٲطرٕ کینٛہہ تہِ کرُن، امہِ خٲطرٕ پیٚیہِ تن مےٚ کینٛہہ تہِ بدلاو انُن تہٕ مےٚ پیٚیہِ تن کانٛہہ تہِ چیٖز ترک کرُن۔ امہِ باپتھ پیٚیہِ تن مےٚ خۄدایس سۭتۍ کینٛہہ تہِ کرُن۔ بہٕ چھَس نہٕ یژھان پریشٲنی سان زُوُن۔ مےٚ چھُ یہِ خیال یِوان زِ یوٚتام نہٕ أسۍ اَمہِ خٲطرٕ پوٗرٕ جوشہٕ سان کٲم کرو، توٚتام میلہِ نہٕ اَسہِ سکوٗن، بشرطیکہِ تُہۍ ٲسِو زٮ۪نہٕ پٮ۪ٹھ سکوٗن پسند۔ پٔزۍ پٲٹھۍ، تۄہہِ آسِوٕ اگر زٮ۪نہٕ پٮ۪ٹھ سکوٗن پسند، تُہۍ ہیٚکِو نہٕ یہِ ژھٲنٛڈِتھ اگر نہٕ خۄدایَس یہِ منظوٗر آسہِ۔ زانٛہہ تہِ نہٕ۔ مےٚ چھُ یہِ خیال یِوان زِ یوٚتام نہٕ أسۍ اَمہِ خٲطرٕ پوٗرٕ جوشہٕ سان کٲم کرو، توٚتام میلہِ نہٕ اَسہِ سکوٗن، بشرطیکہِ تُہۍ ٲسِو زٮ۪نہٕ پٮ۪ٹھ سکوٗن پسند تہٕ پریشٲنیو ورٲے۔ میون مطلب چھُ، شاید ٲسِو تُہۍ اَمہِ طریٖقہٕ، اگر تُہۍ ٲسۍتو میٲنۍ پٲٹھۍ تہِ خانٛدر کٔرِتھ تِتھِس کٲنٛسہِ سۭتۍ، ییٚمِس پننہِ شخصیت ہُنٛد سٮ۪ٹھاہ اثر آسہِ، طاقت وول آسہِ، وغیرہ وغیرہ۔ پٔزۍ پٲٹھۍ تِتھِس کٲنٛسہِ سۭتۍ، ییٚمِس پننہِ شخصیت ہُنٛد سٮ۪ٹھاہ اثر آسہِ، طاقت وول آسٮ۪س۔ برونٛہہ کُن چھُ لیٖکھِتھ، پُرسکوٗن تعلقات یٲتۍ مہ یژھِو خۄدایَس نِش پننہِ خٲطرٕ یا دوٚیمٮ۪ن لوٗکن خٲطرٕ، بلکہِ تِم ژھانٛڈن تہٕ تِہُنٛد تعاقب تہِ کٔرِو۔ یہِ چھُ سٮ۪ٹھاہ اہم، تِکیازِ میٲنۍ کِنۍ چھُ یہِ اکھ سلسلہٕ۔ تۄہہِ گژھِو خۄدایَس سۭتۍ گۄڈٕ سکوٗن آسُن۔ دوٚیِم یہِ کہِ تۄہہِ گژھِ پانَس سکوٗن آسُن۔ ترٛیٚیِم کَتھ چھِ یہِ زِ پَتہٕ ہیٚکہِ تۄہہِ لوٗکَن سۭتۍ سکوٗن مِلِتھ۔ میٛانہِ خیال چھِ ساروی کھۄتہٕ بٔڑ مسلہٕ یہِ زِ أسۍ چھِ بلکہِ باقیَن سۭتۍ دوستی بڑراونٕچ کوٗشِش کران۔ ییٚلہِ أسۍ پانَس چھِنہٕ پسنٛد کران، تۄہہِ چھُو زانٛہہ یہِ سوٗنٛچمُت زِ تۄہہِ چھُو پنٛنِس پانَس سۭتۍ تہِ اکھ تعلق، تۄہہِ یوت تہِ۔ تُہۍ ہیٚکِو نہٕ پننہِ پانہٕ ورٲے کھٮ۪تھ، نہ شۄنٛگِتھ تہٕ نہ ہیٚکِو باتھ روٗم گٔژھِتھ، اگر نہٕ تُہۍ پنُن پان پسنٛد کٔرِو، تُہۍ پیٚیِو مُصیٖبتس منٛز۔ خۄدایَس سۭتۍ چھِ شروٗعات کرٕنۍ سکوٗن سان، اَتھ مُتعلق وَنو بہٕ کینٛہہ۔ اگر تُہۍ خۄدایَس سۭتۍ تعلقات چھِو یژھان، تیٚلہِ چھُو تۄہہِ پننہِ گۄناہَن نِش توبہٕ کرُن، تِمن نِش پوٚت ہیوٚن تہٕ خۄدایَس سۭتۍ تعلقات یژھُن۔ چلو، اَتھ مانو زِ تُہۍ چھِو نہٕ اکھ مسیحی۔ شاید چھِو تُہۍ تِمو نادان مسیحو منٛز، یِم زَن خۄدایَس روٗشِتھ چھِ اَمہِ باپتھ زِ تُہٕنٛز زِندگی چھَنہٕ تِژھ، یِژھ تُہۍ یژھان چھِو۔ تُہۍ مٲنِو نہٕ یہِ زِ تُہۍ چھِو خۄدایَس ناراض، مگر پزر چھُ یہِ زِ واریاہَن لُکَن چھُ رویہِ آسان۔ مےٚ ٲس ٲخٕر عبادت کٔرمٕژ، بھروسہٕ کوٚرمُت، چرچ اوسُس گوٚمُت تہٕ زکوٰۃ اوسُم دیُتمُت۔ تۄہہِ اوسوٕ خۄدایَس وَنان زِ تۄہہِ کیٛاہ گژھِوٕ؟ مگر تۄہہِ لوٚگ نہٕ یہِ پَے زِ سُہ کیٛاہ چھُ یژھان۔ واریاہ لَٹہِ چھِ أسۍ خۄدایَس پَنُن منصوٗبہٕ دِوان تہٕ پَتہٕ چھِ ناراض گژھان زِ سُہ چھُنہٕ تَتھ کامیاب بناوان۔ منصوٗبہٕ بنٲوِتھ چھِنہٕ أسۍ خۄدایَس تَتھ کامیاب کرنہٕ باپتھ۔ عبادت کرٕنۍ چھو تۄہہِ تَتھ کامیاب کرنہٕ باپتھ۔ اَسہِ چھِ دُعا کرٕنۍ، یہِ پتہ لگُن خۄداے سُنٛد منصوٗبہٕ کیٛاہ چھُ۔ ہیلیلویا۔ کُرنِتیوس 2:2، اکھ پولسن ووٚن کیٛاہ، یُس مےٚ سٮ۪ٹھاہ اہم چھُ باسان۔ تٔمۍ ووٚن، مےٚ اوس پوٗرٕ بِہِتھ زِ کرٛوسس پٮ۪ٹھ کھٲرِتھ مسیحس ترٛاوَن تِم ضروٗر۔ پولس اوس اکھ گاٹُل تہٕ تھوٚد پوٚرمُت شخص۔ میٛٲنۍ کِنۍ اوس سُہ خۄدایَس سۭتۍ سٲرٕے کَتھ سَمجھان زِ کوٗشِش منٛز تنٛگ آمُت، کوٗشِش منٛز اوس سُہ سٮ۪ٹھاہ تنٛگ آمُت۔ تٔمۍ ووٚن، "مےٚ چھَنہٕ زانٕچ کوٗشِش کِتھ پٲٹھۍ کیٛازِ سَپدِ، کیٛازِ سَپدیو أکِس سۭتۍ تہٕ دوٚیمِس سَپدیو بیٚیہِ کینٛہہ۔ اَکھ کیٛازِ چھُ تکلیٖف تُلان تہٕ بیٛاکھ چھُ؟ مےٚ نہ چھِنہٕ یہِ سورُے زاننٕچ کوٗشِش کَرٕنۍ، مےٚ چھِ ضروٗرت فقط مسیحس زاننٕچ۔ بہٕ چھُس خۄدایَس زانان، تَسُنٛد کِردار، تہٕ مےٚ چھُ معلوٗم سُہ چھُ سٮ۪ٹھاہ جان۔ تَس چھُ میون لول، مےٚ چھُ معلوٗم زِ بہٕ ہٮ۪کہٕ تَس پٮ۪ٹھ یقیٖن کٔرِتھ۔" میانہِ خٲطرٕ چھُنہٕ سُہ پرٛٮ۪تھ کانٛہہ وجہ زانُن لٲزمی۔ مےٚ چھُ ضروٗر فقط خۄدایَس پٮ۪ٹھ یقیٖن کرنٕچ۔ بایبل مُطٲبِق چھِ أسۍ رژھ کھنٛڈ زانان، أسۍ ہٮ۪کو نہٕ خۄداے زانٛہہ سمجھِتھ۔ اگر یِژھ کتھ آسہِ ہے نہٕ، تیٚلہِ آسہِ ہے نہٕ سُہ سون خۄداے۔ اَسہِ چھُ تسُنٛد عزت اَوٕ مۄکھٕ زِ تَس چھِ کینٛہہ پوشیٖدگی، پوشیٖدگی ہٕنٛز چھِ ضروٗری۔ زٕہٕنۍ ہیٚکہِ نہٕ تَمیُک تصوُر کٔرِتھ۔ کُرنِتھیو 10:9-10، یِم کینٛہہ کَتھٕ أسۍ خۄداے سٕنٛز سمجھ چھَنہٕ یِوان، تِمَن مُتعلق چھُ سُہ گاہے بگاہے آگاہ کران اَسہِ پٔزۍ پٲٹھۍ۔ بہٕ چھَس زانان زِ ییٚتہِ چھِ کینٛہہ لوٗکھ معصوٗم باسان، مگر بہٕ ہٮ۪کہٕ دعویٰ سان یہِ ؤنِتھ زِ کینٛہہ لوٗکھ چھِ خۄدایَس ناراض۔ تۄہہِ کوٚروٕ نہٕ وُنہِ تَمیُک ذِکر۔ تُہۍ چھِو وُنہِ تہِ یہِ بے تسلی، یہِ سورُے چھُنا تِتھ پٲٹھۍ سپدیومُت، یِتھ پٲٹھۍ تۄہہِ یوٚژھمُت اوس۔ مےٚ ووٚن وُنہِ اَکہِ زنانہِ زِ سۄ ٲس کینٛژھو ؤرِیو پٮ۪ٹھ خۄدایَس ناراض، 50 ؤرۍ چھِ وٲتِتھ تہِ اوس نہٕ تس خانٛدر سپُدمُت تہٕ سۄ ٲس أکِس خانٛدار سٕنٛدِ خٲطرٕ تس لگاتار عبادت کران۔ چرچ ٲس گژھان، لوٗکن ٲس دۄیہِ خٲر منٛگان۔ سۄ ٲس اکھ ظفر مسیحی بننٕچ کوٗشش کران۔ ٲخٕر کار تٔمۍ کوٚر خۄدایَس منٛگُن بنٛد، ووٚننَس، "بہٕ چھَس خۄش، چاہے مےٚ چھُ یا چھُنہٕ خانٛدر۔" تٔمۍ دیُت تس اکھ خانٛدر۔ سُہ اوس سٮ۪ٹھاہ جان خانٛدار۔ تٔمِس میوٗل پٔزۍ پٲٹھۍ سُہ خانٛدار تہٕ تٔمۍ دیُت تس اکھ خانٛدار پٔزۍ پٲٹھۍ۔ سُہ اوس اکھ سٮ۪ٹھاہ جان خانٛدار تہٕ پتہٕ ووٚن تٔمۍ خۄدایَس، "بہٕ چھَس سٮ۪ٹھاہ خۄش۔" تہٕ ییٚلہِ تس 10 ؤری گٔے خانٛدرس تہٕ تَتھ معموٗلی آپریشن خٲطرٕ گوٚو سُہ ہسپتال تہٕ تتہِ لٔج تس کمہِ تام بٮ۪مارِ ہٕنٛز اکھ لاگ۔ یہِ کُس ہیٚکہِ ہے سمجھِتھ؟ أسۍ ہٮ۪کو نہٕ یہِ سمجھِتھ۔ پٔزۍ پٲٹھۍ ہٮ۪کو نہٕ سمجھِتھ۔ خۄدایَس ٲسۍ پیٚمٕتۍ 10 ؤری تِمن گُزارنہٕ خٲطرٕ دِنۍ۔ تس اوس سورُے تسلیٖم، اما پوٚز سۄ ٲس نہٕ سمجھان۔ خۄدایَس مت گٔژھتو ناراض۔ پٔزۍ پٲٹھۍ۔ خۄدایَس مہ گٔژھِو ناراض، سُے اکھ چھُ تۄہہِ مدد کٔرِتھ ہیٚکہِ۔ ییٚلہِ أسۍ خۄدایَس نِش مایوس چھِ سپدان یا حالاتو موٗجوٗب چھِ شرارت کھسان تہٕ اَسہِ چھِ گۄڈٕنِچ شکایت ہٮ۪وان کرٕنۍ، یہِ چھُ سٮ۪ٹھاہ خطرناک۔ یِتھ پٲٹھۍ چھِ کتھ بیٚیہِ اَسہِ پٮ۪ٹھ یِوان زِ اگر أسۍ زندگی ہُنٛد لطف چھِ یژھان تُلُن تہٕ جان دۄہ چھِ یژھان وٕچھُن، تہٕ اَسہِ پزِ نہٕ پننہِ زیوِ ہُنٛد غلط استعمال کرُن۔ کٲنٛسہِ ہٕنٛز عٲبت غٲبت کٔرِتھ۔ مےٚ چھُ بھروسہٕ زِ تۄہہِ منٛز چھُنہٕ کانٛہہ اکھ تہِ شکایت کران۔ کُرنِتھیو 10:9 مُطٲبِق خۄدایَس گژھِ نہٕ پرکھاوُن۔ تُہۍ چھِو سونٛچان زِ تۄہہِ مسلہٕ کیٛاہ چھُ؟ مےٚ چھُ بھروسہٕ خۄداے اَسہِ کٔژِ لٹہِ اَسہِ وٕچھِتھ سونٛچان کیٛاہ مسلہٕ چھُ۔ مےٚ چھُ ارب تہٕ کھرب بٔدۍ شکایت کرن وٲلۍ شُرۍ برداشت کرٕنۍ تہٕ یِم چھِنہٕ زانٛہہ تہِ خۄش گژھان، چاہے بہٕ یِہنٛدِ خٲطرٕ کینٛہہ تہِ کرٕ، تہٕ نہ تُلن یِہنٛز بھلٲیی ہٕنٛدۍ فٲیدٕ۔ ییٚلہِ زن یِمن منٛز کۭتیاہن کوٚر تہٕ سرپھن ہُنٛد دٔسۍ برباد گٔے تِم۔ وۄنۍ پزِ تۄہہِ سمجھُن یہِ، یہِ کوٗتاہ اہم چھُ۔ تُہۍ مہٕ کٔرِو شرارت، تۄہہِ چھُ معلوٗم کۭتیاہ کَرِ شرارتن خراب۔ وۄنۍ چھِ اکھ آیت یتھ منٛز یِم سٲری ہدایت دِتھ چھِ۔ اسرائیلو کوٚر جنگلس منٛز 40 ؤرین سفر تہٕ تِمن منٛز میٖج نہٕ زیادٕ تر لوٗکن کامیٲبی۔ امہِ خٲطرٕ ٲسۍ نہٕ پرزیٖنی، ہِتی تہٕ روبوسی بیتری۔ پٔزۍ پٲٹھۍ ٲسۍ نہٕ امہِ خٲطرٕ پرزیٖنی، ہِتی، تبوسی بیتری تِہنٛدۍ دُشمن، یِمو دٔسۍ تِمو یژھان چھِ زِ خۄداے گوٚژھ تِمن نجات دِناوُن۔ یہِ اوس فقط تِہنٛد رویہِ۔ یِم تِم 40 ؤرین تٔمۍ تھٲوۍ 11 دۄہن سفر کرنہٕ خٲطرٕ، تِہنٛدِس غلط رویس منٛز اوس شٲمِل شکایت کرٕنۍ، بڑبڑاوُن تہٕ ناراضگی ظٲہِر کرٕنۍ۔ بایبل 8:2 منٛز چھُ لیٖکھِتھ، "مےٚ أنۍ ما تُہۍ یِمن 40 ؤرین تُہنٛدِ خۄداے یہوہن جنگلن چہِ وتہِ، اَوٕ موٗجوٗب زِ تُہۍ بٔنِو حلیٖم تہٕ آزمٲیش دٔسۍ زٲنِو تُہۍ زِ تُہنٛدِس منس منٛز کیٛاہ چھُ۔" یُتھ زن زِ تسُنٛد حُکم بعمل انکھ۔ خۄداے سٕنٛدِ حُکمُک تعمیٖل کرُن چھُ تیٚلہِ آسان، ییٚلہِ زن سٲنۍ مرضی مُطٲبِق آسہِ، ییٚلہِ زن پرٛٮ۪تھ کانٛہہ سانہِ مرضی مُطٲبِق آسہِ سپدان۔ تیٚلہِ ییٚتہِ چھُ یہِ خۄداے سٕنٛز عظمت سمجھٕنۍ تہِ آسان، اما پوٚز اگر نہٕ سورُے سانہِ مرضی مُطٲبِق سپدِ، سُہ تہِ کم کال پٮ۪ٹھ، بلکہِ سٮ۪ٹھاہ وقتہٕ پٮ۪ٹھ، تَمہِ ساتہٕ چھُ سون تعلقات خۄدایَس سۭتۍ پرکاوُن۔ مےٚ اوس سٮ۪ٹھاہ برٛونٛہہ سمجھنٕچ کوٗشِش ترٛٲومٕژ۔ بہٕ چھَس بُنیٲدی کَتھ تہِ وَنان زِ بہٕ چھَس زانان زِ خۄداے چھُ مےٚ لول بَران۔ مےٚ چھِ زِندگی منٛز ناد تہٕ بہٕ کَرٕ سُہ، چاہے سُہ آسان ٲسۍتَن یا مُشکِل ٲسۍتَن، تہٕ بہٕ روزٕ۔ اَکہِ زبر طریٖقہٕ سۭتۍ ہیٚکہِ روحٲنی سمجھدٲری منٛز ہُرٮ۪ر یِتھ۔ تِم طریٖقہٕ ژھارٕنۍ، یِمو دٔسۍ تُہۍ اکھ أکِس سٕنٛز کتھ مٲنِو۔ بہٕ چھَس زانان زِ پُرسکوٗن روزنہٕ سۭتۍ چھِ پننٮ۪ن خیالاتن منٛز پختگی یِوان۔ مُقدس کِتابہِ مُطٲبِق چھِ اکھ نفر 1000 مُسافِرن ہوٲیی سفر کرناوان تہٕ زٕ چھِ ہٮ۪کان 10,000 مُسافِرن سفر کرنٲوِتھ۔ اَمہِ تَل ہیٚکِو تُہۍ پانے انداز لگٲوِتھ زِ اکھ أکِس سۭتۍ سوٚمُت کرنہٕ کوٗتاہ طاقت چھُ۔ آز چھِ أسۍ Eight Ways to Live Conflict۔ تہٕ زٕ چھِ ہٮ۪کان 10,000 مُسافِرن سفر کرنٲوِتھ۔ اَمہِ تَل ہیٚکِو تُہۍ پانے انداز لگٲوِتھ زِ اکھ أکِس سۭتۍ سوٚمُت کرنہٕ کوٗتاہ طاقت چھُ۔ آز چھِ أسۍ Eight Ways to Live Conflict Free programme چہِ ژور آڈیو CD مُفت پیش کران۔ Six Ways to Detect Unforgiveness پروگرامٕکۍ DVD تہِ چھِ دٔستیاب۔ یہِ گوٚو شےٚ تہٕ ٲٹھ، 14 طریٖقہٕ چھِ تۄہہِ دٔستیاب زِندگی منٛز سکوٗن اننہٕ خٲطرٕ۔ یِمو 14 طریٖقو سۭتۍ ہیٚکِو تُہۍ پننہِ خٲطرٕ دۄیہِ خٲر دروازٕ کھوٗلِتھ۔ بہٕ چھَس یژھان تُہۍ سوٗنٛچِو، بہٕ کیٛاہ چھَس وَنان۔ بہٕ چھَس یژھان زِ تُہۍ کٔرِو یِمو پروگرام باپتھ وُنۍ آرڈر، کیٛازِکہِ مےٚ چھُ یقیٖن زِ یِم پروگرام کرن تۄہہِ پٔزۍ پٲٹھۍ اَتھٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔